اللہ تعالیٰ چھُ سورہ بنی اسرائیل آیت نمبر 23 اندر فرماوان، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا إِلَى الْآخِرِ۔ اور تُہنٛدۍ رۄبن کوٚر فٲصلہٕ کہِ مےٚ ورٲے مہٕ کٔرِو کٲنٛسہِ ہٕنٛز عبادت اور پننٮ۪ن والدینن سۭتۍ کٔرِو نیکی۔ اور والدینن سۭتۍ نیکی کرنس چھِ کینٛہہ طریٖقہٕ۔ اللہ تعالیٰ سُنٛد حُکُم چھُ کہِ تِمن مہٕ کٔرِو اُف تہِ۔ دوٚیِم چھُ، تِمن مہٕ کٔرِو ڈاڈَپٹ۔ ترٛیٚیِم چھُ، تِمن سۭتۍ کٔرِو ادب احترام سان کتھ۔ ژوٗرِم چھُ کہِ ہمیشہِ کٔرِو تِہنٛز اطاعت۔ پوٗنٛژِم چھُ کہِ ہمیشہِ کٔرِو مٲلِس ماجہِ ہٕنٛدِس حقس منٛز رحمتُک دُعا۔ والدین چھُ اکھ عظیٖم نعمت، تِہنٛدِ خٲطرٕ پزِ ہمیشہِ یہِ دُعا کرُن، رب ارحمہما کما ربیانی۔